بن عاص کران بیان، فرماوان، مےٚ کوٚر سوال جناب محمد رسول اللہ صلی اللہ علیہ وسلم، تِمن فرمو مےٚ، أي الناس أحب إليك؟ مےٚ حض چھُ سوال یا رسول اللہ، مےٚ دِیِو حض تُہۍ جواب، تۄہہِ کُس چھُو زیادٕ خۄش گژھان لوٗکو اندر یا رسول اللہ صلی اللہ علیہ وسلم؟ رسول اللہ صلی اللہ علیہ وسلم چھِ فرماوان چھِ، قالت عائشة، لوٗکو اندر چھِ مےٚ زیادٕ ٹٲٹھ، ییٚمِس سۭتۍ بہٕ محبت چھُس کران، سۄ گٔے عائشہ رضی اللہ تعالیٰ عنہا۔ مگر یہِ صحابی کران سوال، فرماوان چھُس، قلت من الرجال، نہ حض مردو منٛز کُس چھُ ساروی کھۄتہٕ زیادٕ ٹوٹھ، ییٚمِس سۭتۍ تُہۍ زیادٕ محبت چھِو کران؟ رسول اللہ صلی اللہ علیہ وسلم چھُ فرماوان، قال أبوها، سُہ گوٚو أمۍ سُنٛد مول، عائشہ سُنٛد مول، ابا بکر صدیق رضی اللہ تعالیٰ عنہ۔ اَمہِ پتہٕ فرماوان، قلت ثم من، اَمہِ پتہٕ کُس حض چھُو تۄہہِ زیادٕ محبوب یا رسول اللہ صلی اللہ علیہ وسلم؟ گۄڈٕنیتھ چھو تۄہہِ عائشہ رضی اللہ تعالیٰ عنہا۔ عائشہ ہس پتہٕ مردو اندر چھُ زیادٕ محبوب، زیادٕ ٹوٹھ، سُہ گوٚو ابا بکر صدیق رضی اللہ تعالیٰ عنہ۔ یہِ صحابی دۄہراوان بیٚیہِ سوال، ابا بکرس پتہٕ کُس حض چھُ زیادٕ محبوب یا رسول اللہ صلی اللہ علیہ وسلم؟ فرمو، قال ثم عمر ابن الخطاب، ابا بکرس پتہٕ چھُ مےٚ زیادٕ ٹوٹھ، سُہ گوٚو عمر رضی اللہ تعالیٰ عنہ۔ مگر ابا بکر رضی اللہ تعالیٰ عنہ سُنٛد تعارف ییٚلہِ أسۍ پران چھِ، صحیح ابن حبان کہِ حوالہٕ، حدیث نمبر 5472، ابا بکر رضی اللہ تعالیٰ عنہ سُنٛد اصل ناو چھُ آسان عبداللہ بن عثمان بن عمرو۔ یُس یہِ ابا بکر رضی اللہ تعالیٰ عنہ چھُ، أمِس ابا بکرس چھُ اصل مےٚ ناو آسان عبداللہ بن عثمان بن عمرو۔ اور یہِ ابا بکر رضی اللہ تعالیٰ عنہ چھُ ییٚمہِ ناوٕ سۭتۍ زیادٕ یِوان مشہوٗر لبنہٕ۔ أمِس چھِ زیادٕ تر ناو دِوان ابی قحافہ، یعنی زیادٕ چھُ یہِ اَمے ناوٕ سۭتۍ مشہوٗر، ابا بکر صدیق رضی اللہ تعالیٰ عنہ۔ یُس یہِ ابا بکر رضی اللہ تعالیٰ عنہ، یہِ چھُ منہس اندر پٲدٕ گوٚمُت، یُس مکہ مکرمہ، اتہِ چھِ کینٛہہ چند مقامات، یِمنٕے مقاماتن اندر چھُ اکھ منہا جاے، ییٚتہِ ابا بکر رضی اللہ تعالیٰ عنہ چھِ پٲدٕ گٔمٕتۍ۔ اور یُس ابا بکرس والد اوس، مول اوس، تٔمِس اوس ناو عثمان بن عمرو رضی اللہ تعالیٰ عنہ۔ یُس یہِ ابا بکر اوس، أمِس ابا بکرس اوس والدہس ناو، مٲلِس ناو، یُس أمِس والد اوس، أمِس اوس ناو عثمان بن عمرو رضی اللہ تعالیٰ عنہ۔ مگر کنیت ٲس أمِس ابو قحافہ رضی اللہ تعالیٰ عنہ۔ ابا بکرس یُس مول اوس، تٔمِس اوس زیادٕ تر لقب ابو قحافہ رضی اللہ تعالیٰ عنہ۔ یہِ ابو قحافہ اوس اَمے ناوٕ سۭتۍ زیادٕ مشہوٗر، مگر أمۍ ابو قحافہن چھُ اوٚنمُت فتح مکہ کِس موقعس پٮ۪ٹھ ایمان۔ یہِ چھُ بنیومُت فتح مکہ دۄہ چھُ یہِ مُسلمان بنیومُت۔ اور یہِ ابا بکر صدیق رضی اللہ تعالیٰ عنہ، یہِ چھُ پننِس والدہس تُلان، پننِس مٲلِس تُلان، والد صاحبس تُلان۔ أسۍ وٕچھو أمہِ والدن، أمہِ مٲلۍ کِتھ پٲٹھۍ چھُ اوٚنمُت ایمان۔ ابا بکر چھُ پننِس مٲلِس تُلان، یہِ چھُ آسان اَمہِ ساتہٕ بُزرگ۔ یہِ چھُ أمِس تُلان، واتناوان چھُس در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ ابا بکر چھُ واتان، محمد رسول اللہ صلی اللہ علیہ وسلم چھُ نظرِ مبارک تُلان، فرماوان چھِس، لو أقررت الشيخ في بيته لآتيناه۔ اے میانہِ یارا، یُس ژےٚ یور اوٚنتھن، یہِ چھُ وٕنکٮ۪ن بُزرگ، أمِس چھَنہٕ وٕنکٮ۪نَس ہٮ۪کتھ، أمِس چھَنہٕ وٕنکٮ۪نَس سکت۔ اگر ژےٚ مےٚ وَنیایَکھ، بہٕ اَنہٕ ہا یِہُنٛدُے گرٕ تشریٖف۔ فرمووُکھ، أمِس حض اوس تُہنٛدِس خدمتس اندر ضروٗر یُن یا رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُس، یہِ حض چھُ مےٚ ابا جان، مگر أمۍ نہ حض چھُ وُنہِ ایمان اوٚنمُت۔ اور اِہنٛدِس ابا جانس اوس ناو ابو قحافہ۔ أتھۍ موقعس پٮ۪ٹھ چھُ اسلام کرُن قبوٗل۔ امہِ پتہٕ أمِس ابو قحافہس، ابا بکر رضی اللہ تعالیٰ عنہ سٕنٛدِس مٲلِس، والد صٲبس، أمِس کوٚر مبارک باد جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ چھُ مسلہٕ، یُس یہِ ابا بکر سُنٛد والد اوس، مول اوس، یہِ اوس بُڈٕ گوٚمُت۔ أمِس اوس مس تہِ سفید، أمِس ٲس دٲڑ تہِ سفید۔ محمد رسول اللہ صلی اللہ علیہ وسلم چھِ ابا بکرس ونان، ابا بکر، ییٚمِس پننِس والدس دِزِ ہا مٲنٛز، اتھ داڑِ، اتھ ریشس، مستس دِزِ ہس مٲنٛز، مگر کرٛہُن رنگ کوٚر حرام جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیازِ؟ ییٚلہِ سنن ابو داؤد چھِ پران، حدیث نمبر 4212، رسول اللہ صلی اللہ علیہ وسلم فرماوان، ییٚلہِ ٲخر زمانہٕ واتہِ، ٲخر زمانس اندر آسن لوٗکھ یِتھ پٲٹھۍ کوترس چھِ آسان کرٛہِنۍ گردن، فرمووُکھ، یِتھے پٲٹھۍ آسن خضاب کران ٲخر زمانٕکۍ لوٗکھ۔ مثال سمجھاو بہٕ، مسلمان چھِ کالی مہندی متھان، کرٛہُن بسمہٕ کران، کرٛہُن خضاب کران۔ محمد رسول اللہ صلی اللہ علیہ وسلم فرماوان، یِم پننِس ریشس، پننِس مستس کرٛہُن رنگ آسن دِوان، کرٛہُن خضاب آسن دِوان، یہِ چھُ فتوا دِوان محمد رسول اللہ۔ فرماوان، ییٚلہِ قیامت گژھِ بپا، یُس کرٛہُن رنگ آسہِ دِوان، کرٛہُن خضاب آسہِ کران، فرمووُن، یہِ تھٲیِن یقیٖن، یہِ تھٲیِن بروسہٕ، جنت چھَنہٕ کتھٕے، جنت تہِ مُشُک تہِ دِیَس نہٕ ذاتِ ذوالجلال حضرت اللہ جل جلالہ جل شانہ۔ فرمووُکھ، یُس کرٛہُن خضاب کرِ، کرٛہُن رنگ کرِ، ریشس کرِ رنگ، پننِس مستس کرِ رنگ، رسول فرمان صلی اللہ علیہ وسلم فرمان، ییٚلہِ قیامت گژھِ بپا، جنت چھَنہٕ کتھٕے، جنتُک مُشُک تہِ دِیَس نہٕ ذاتِ ذوالجلال حضرت اللہ جل جلالہ جل شانہ۔ وۄنۍ چھُ سوال، تیٚلہِ کُس رنگ ہٮ۪کو کٔرِتھ ریشس؟ اگر مس گژھِ سفید، اگر ریش گژھِ سفید، مسلمان کیٛاہ کرِ تیٚلہِ؟ ییٚلہِ صحیح مسلم چھِ پران، حدیث نمبر 6073، ابن سیرین کران بیان، فرماوان، انس رضی اللہ تعالیٰ عنہ آو سوال کرنہٕ، فرمٲیس، هل خضب رسول اللہ صلی اللہ علیہ وسلم؟ اسہِ دِ ہا جواب، کیٛاہ پننِس ریشے مبارکس اوسا خضاب کران محمد رسول اللہ؟ انس کران بیان، فرماوان، ریشے مبارک اوس نہٕ تیوٗت سفید جناب محمد رسول اللہ، کمٕے اوس سفید گوٚمُت۔ ییٚلہِ تُہۍ سیرت پٔرِو، سیرت نگار چھِ نقشہِ کھینچان، دپان، کینٛہہ ٲسۍ ہۄنٛگنہِ نِش سفید گٔمٕتۍ ریشے مبارک جناب محمد رسول اللہ، کینٛہہ ٲسۍ یِم گوشے مبارک چھِ، یِمن ہیوٚر کُن تہِ ٲسۍ کینٛہہ وال گٔمٕتۍ سفید جناب محمد رسول اللہ۔ مگر فرماوان انس رضی اللہ تعالیٰ عنہ، فرماوان، ییٚلہِ تیٖل ٲسۍ متھان ریشے مبارکس، زُلفِ مبارکن، یہِ سفیدی ٲس نہٕ نٔنۍ پتہٕ روزان جناب محمد رسول اللہ۔ مگر انس کران بیان، فرماوان، ابا بکر، عمر، یِم زٕ صحابی ٲسۍ خضاب کران پننِس ریشے مبارکس، یِم ٲسۍ رنگ متھان پننِس ریشے مبارکس، مگر کیُتھ رنگ ٲسۍ متھان؟ عمر رضی اللہ تعالیٰ عنہ اوس مٲنٛز متھان پننِس ریشے مبارکس، کیازِ کرٛہُن رنگ اوس حرام کوٚرمُت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ خٲطرٕ چھِ پرٕنۍ البدایہ والنہایہ۔ امہِ پتہٕ یُس ابا بکر اوس، أمۍ سٕنٛز یۄس موج ٲس، أمِس ابا بکرس اوس ماجہِ ناو سلمہ بنت صخر رضی اللہ تعالیٰ عنہا۔ اسہِ بوٗز أمۍ سٕنٛدۍ مٲلۍ کِتھ پٲٹھۍ اوٚن ایمان۔ وۄنۍ بوزو أسۍ أمۍ سٕنٛدِ ماجہِ کِتھ پٲٹھۍ اوٚن ایمان، ییٚمِس ناو اوس سلمہ بنت صخر اور أمۍ سٕنٛدِ ماجہِ اوس کنیت ام الخیر۔ یعنی ام الخیر ییٚلہِ تہِ مسلمان اوس بوزان، أمِس اوس برابر سمجھ یِوان، یہِ چھِ ابا بکر سٕنٛز موج۔ عائشہ کران بیان، فرماوان، محمد رسول اللہ، رسول اللہ صلی اللہ علیہ وسلم، بیٚیہِ ٲسۍ صحاب صٲب 38 امہِ وقتس اندر۔ اکھ ٲسۍ صحاب صٲب 38، بیٚیہِ اوس یِمن اندر محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِم گٔے جمع۔ ابا بکر رضی اللہ تعالیٰ عنہ گوٚو سوال کران رسول اللہ صلی اللہ علیہ وسلم۔ فرمویس، أسۍ حظ چھِ وۄنۍ خفیہ طور دعوت دِوان، أسۍ حظ چھِ کھٔٹۍ کھٔٹۍ دعوت دِوان، أسۍ حظ چھِ نماز پران، صدقہٕ دِوان، باقٕے کامہِ کران، مگر أسۍ حظ چھِ کھٔٹۍ کھٔٹۍ یِم کامہِ کران، یا رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ دِیِو حظ اجازت، بہٕ حظ کرٕ وۄنۍ یہِ برملا اعلان۔ محمد رسول اللہ صلی اللہ علیہ وسلم چھِس فرماوان، یا ابا بکر، انا کلیل۔ اے ابا بکر، اگر ژٕ دعوت دِکھ قومس، اگر ژٕ قومس دعوت دِکھ، أسۍ چھِ وٕنکٮ۪ن قلیل۔ قلیل دٔپِتھ گوٚو، أسۍ چھِ وٕنکٮ۪ن 38۔ اَسہِ پٮ۪ٹھ ہیٚکن مُصیٖبت تہِ یِتھ، اَسہِ ہیٚکن مُشکِلات تہِ یِتھ۔ مگر ییٚلہِ ابا بکر رضی اللہ تعالیٰ عنہ چھُ مجبوٗر کران محمد رسول اللہ صلی اللہ علیہ وسلم، نہ حظ، وۄنۍ آو سیٖنہٕ تہِ پھٹنس، وۄنۍ حظ دِمو سیوٚد دعوت۔ محمد رسول اللہ صلی اللہ علیہ وسلم چھُ ابا بکرس ونان، دِ تیٚلہِ ژٕ سیوٚد دعوت۔ ابا بکر رضی اللہ تعالیٰ عنہ چھُ مُسلمانن مسجد حرامس اندر، کینٛہہ مُسلمان چھِ آسان مسجد حرامس اندر جمع، پرٛٮ۪تھ کانٛہہ چھُ آسان کوٗنس اندر، اور پرٛٮ۪تھ کانٛہہ شخص چھُ پننِس پننِس قبیلس سۭتۍ آسان۔ پرٛٮ۪تھ کانٛہہ شخص چھُ پننِس پننِس قبیلس سۭتۍ آسان مسجد حرامس اندر۔ اور محمد رسول اللہ صلی اللہ علیہ وسلم، یِم تہِ چھِ آسان قبیلس اندر موجود۔ ابا بکر رضی اللہ تعالیٰ عنہ چھُ پنٕنۍ ذاتِ مبارک کھڑا کران، امہِ پتہٕ چھِ لاگان واز پرُن، امہِ پتہٕ چھِ لاگان، یِم مشرکین ٲسۍ، یِمن چھِ ونان، یُس تۄہہِ معبوٗد چھُ مونمُت، یِمن بُتن ہٕنٛز تُہۍ عبادت چھِو کران۔ ابا بکر چھُ رد کران، دپان چھُکھ، ییٚمہِ معبوٗد سٕنٛز تُہۍ عبادت چھِو کران، یہِ چھُنہٕ حقیٖقی معبوٗد۔ ابا بکر رضی اللہ تعالیٰ عنہ چھُ گوٲہی دِوان، یہِ چھُ دعوت دِوان۔ مگر ییٚلہِ مشرکین چھِ بوزان، ابا بکر کیٛاہ نٔوٕے داستانہ ونان، محمد رسول اللہ صلی اللہ علیہ وسلم، یِم کیٛاہ نٔوٕے داستانہ ونان، یِم کیٛاہ ونان، معبوٗد، یِم بُت چھِ اَسہِ بنٲومٕتۍ 360، یِم ہیٚکن نہٕ کِہیٖنۍ نہٕ کٔرِتھ۔ ییٚلہِ ابا بکر چھُ یہِ دعوت دِوان، یِم مشرکین ٲسۍ، یِمو کوٚر حملہٕ ابا بکر رضی اللہ تعالیٰ عنہس۔ ابا بکرسٕے یوت نہٕ، یِم باقٕے صحابہٕ صٲب ٲسۍ، یِمن پٮ۪ٹھ تہِ گٔے حملہٕ آور۔ یِمن تہِ کوٚر یِمن حملہٕ، یوٚتام کوٚر حملہٕ، ابا بکر رضی اللہ تعالیٰ عنہ روٚٹ یِمن پننیو قدمن تل۔ کھورن تل روٚٹُکھ ابا بکر صدیق رضی اللہ تعالیٰ عنہ۔ اور عتبہ بن ربیع یُس اوس، أمی کوٚڑ پنُن بوٗٹھ، أمی دیُت اَمِکُے ٹاس ابا بکر صدیقس رضی اللہ تعالیٰ عنہس۔ ابا بکر سُنٛد یُس روے مبارک اوس، یہِ اوس نہٕ پرٛزناونہٕ یِوان۔ تیوٗت ووت خوٗنہِ مبارک ابا بکر صدیق رضی اللہ تعالیٰ۔